پانٛژتٲجی ؤری یہِ کٲم کَران تہٕ وَنان چھِ أسۍ یِمَے ٹرٛاے پَے اَپالو ٹرٛاے یہِ ہَسا یہِ گَملہٕ بیٚیہِ چھِ یہِ ہَسا یہِ صندوٗق. اَدٕ کیٛاہ چھُ روزگار چَلان اَسہِ یِتھ پٲٹھۍ. اوٚڑ مال چھُ گژھان خرٕچ ییٚتہِ, اوٚڑ چھُ گژھان نٮ۪بر. وۄنۍ گوٚو جاسر چھُ گژھان نٮ۪بر, دِلہِ چھُ گژھان, امرتسر چھُ گژھان, جوٚم چھُ گژھان, بمبے چھُ گژھان. ییٚتہِ چھِ پوٗرٕ گامٕے اَتھ سۭتۍ حظ یہِ کٲم کران, مگر یِم چھِ کران الگ الگ. میون آیٹم چھُ آسان ڈِفرنٹ أنٛدۍ پٔتۍ حظ. سَماوار چھُس بہٕ ہٮ۪کان بَنٲیِتھ, گٔر چھُس بہٕ ہٮ۪کان بَنٲیِتھ, لَمپ شیڈ چھُس بہٕ ہٮ۪کان بَنٲیِتھ, کانٛہہ تہِ آیٹَم چھُس بہٕ ہٮ۪کان بَنٲیِتھ ڈِفرَنٛٹ حظ, یُس نہٕ عام اِنسان ہیٚکہِ بَنٲیِتھ کیٚنٛہہ. یہِ چھُ غریٖب طبقہٕ, اَتھ گوٚژھ نہٕ ٹٮ۪کٕس کھَسُن کِہیٖنۍ, تہٕ ٹٮ۪کسُک اَثر پیوٚو یَتھ واریاہ. وٕنہِ چھُنہٕ پَتہ گوٚو گوسا نہ گوسا, تہٕ مگر آفا چھُ